پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر جٲری بھارتٕچو یژھ پالیسیو سۭتۍ چھُ تگان بوزُن کہِ یہِ غٲصِب سامراج چھُ معصوٗم کٲشرٮ۪ن ختم کرنہٕ باپتھ کُنہِ تہِ حدس تامتھ گژھنہٕ خٲطرٕ تیار۔ خاص طور چھِ یہِ کتھ نظرِ گژھان 5 اگست 2019 پتہٕ یوکُن کہِ معصوٗم کٲشرِس عوامس خلاف چھُ یک طرفہٕ جنگ شروع آمُت کرنہٕ۔ فاشسٹ نریندر مودی چھُ درست ریاستس اندر مسلمان ہٕنٛز اکثریت، ریاستُک جغرافیہ بیترِ، ییٚتیُک تشخص ختم کرنہٕ باپتھ ہر رنگہٕ غٲر آئینی تہٕ غٲر انسٲنی حربہٕ ورتاونس کُن لوٚگمُت۔ ییٚلہِ زن عالمی سطرُک کانٛہہ تہِ ذمہٕ دار مُلک یا ادارٕ معصوٗم کٲشرٮ۪ن ہٕنٛدِ خوٗنُک حساب ہٮ۪نہٕ خٲطرٕ برونٛٹھ کُن چھُنہٕ یِوان تہٕ بھارتس چھِ لاکم یلہٕ آمٕژ ترٛاونہٕ، یُس انتہٲئی قٲبلِ مذمت تہٕ باعث تشویش چھُ۔ درست ریاستس اندر دٔرِنسپت فوجس چھِنہٕ کُنہِ قٕسمٕچ کانٛہہ پرٛژھٕ گٲر۔ یہِ ریاست چھُ دُنیاہُک سُہ بدنصیب علاقہٕ ییٚتہِ غٲصِب فوج جنگی ہتھیار نٲلۍ ترٲوِتھ آوارٕ ہوٗنٮ۪ن ہٕنٛدۍ پٲٹھۍ نہ صرف پھیران بلکہِ مقٲمی بسکیٖندرن گرو منٛزٕ رٔٹِتھ نِوان، ماران تہٕ تشدد کران، یا چھِ دوران حراست لاپتہ تہِ یِوان کرنہٕ، ییٚلہِ زن جنوری کِس رٮ۪تس منٛز 22 معصوٗم کٲشِرۍ شہیٖد، 17 زخمی تہٕ قریباً 50 کھۄتہٕ زیادٕ گرفتار آیہِ کرنہٕ۔ ادٕ اکثر چھُ وننہٕ یِوان کہِ اقوام متحدہ چھُ مقبوضہٕ ریاستس اندر جٲری بھارت کٮ۪ن جنگی جرٲیمن ہٕنٛز نوٹس ہٮ۪وان، مگر کٲشرٮ۪ن ہُنٛد ونُن چھُ کہِ اقوام متحدہ کہِ طرفہٕ بھارتی جبرس نوٹس ہٮ۪نہٕ سۭتۍ آیہِ نہٕ سانٮ۪ن دۄکھن تہٕ آزمٲیشن منٛز کانٛہہ کمی۔ تاہم ہرگاہ اتھ عالمی ادارس غٲرت چھُ، تیٚلہِ کٔرِن بھارتی سامراجس خلاف عملاً کاروٲیی، تاکہِ کٲشرٮ۪ن ہُنٛد سپدِ بچاو تہٕ تِم پرٛاوَن پننہِ آزٲدی ہٕنٛز سُہ مٔنزِل، ییٚمہِ کہِ حصوٗلہٕ خٲطرٕ پتھ کُن بے لوث قۄربٲنی دِنہٕ آیہِ۔